أسۍ ٲسۍ پٔتمہِ لٹہِ دہلی اندر، تہٕ وۄنۍ ژایے أسۍ، أسۍ ٲسۍ مسجد ژھانڈان، أسۍ پرہو کُنہِ جایہِ نٮ۪ماز۔ تہٕ یُتھُے اَسہِ وۄنۍ دوٗر أکِس جایہِ مسجد وٕچھ، أسۍ ژاے اَتھ مسجد اندر۔ اَژوُنُے وٕچھ اَسہِ اکھ دُکاندار۔ دُکاندار چھُ کٕنان سبز ژادرٕ، بیٚیہِ چھُ کٕنان دُکاندار پوش، بیٚیہِ چھُ دُکاندار کٕنان کتریوٗ نٔٹۍ۔ ٹھیٖک چھا؟ یِم ترٛےٚ چیٖز چھُ سُہ کٕنان۔ اَسہِ یُتھُے اندر کُن تھوٚو نا قدم، اَتٮ۪ن اوس بوٚڑ اکھ کُل، تَتھ کُلِس وٕچھ اَسہِ لنجن پٮ۪ٹھ یِمے کتریوٗ نٔٹۍ لٲگِتھ، واریاہ نٔٹۍ لٲگِتھ۔ مےٚ دوٚپ، ہے، ییٚتہِ چھُ نٔٹۍ کُل تہِ۔ بہٕ چھُس مذاق کران۔ یُتھُے یِم نٔٹۍ وٕچھ نا، مےٚ پرُژھ أمِس، ہے، یہِ کیٛاہ دٔلیٖل، یِم نٔٹۍ کیٛاہ؟ دوٚپُن، یُتھُے کٲنٛسہِ کانٛہہ مَنت چھِ آسان یا کانٛہہ کٲم چھَنہٕ گژھان کِہیٖنۍ، پَتہٕ چھُ سُہ یِوان، سُہ چھُ اَسہِ نِش نوٚٹ ہٮ۪وان مٔلۍ تہٕ ترٛاوان چھُ اَتھ کُلِس سُہ نوٚٹ اَلہٕ ہُن، تہٕ تٔمِس چھےٚ سۄ نظر گژھان، تٔمِس چھےٚ سۄ کٲم گژھان حل، تٔمِس چھُ سُہ مُشکِل گژھان آسان۔ ٹھیٖک چھا؟ بیٚیہِ اَژوُنُے دِوان کیٛاہ؟ ژادرِ پَچہِ ہنا، بیٚیہِ دِوان پوش، کیٛازِ ژھٕنان ہیوٚر کَنہِ چھُ کھَسُن، ہیٚرِ چھےٚ زِیارت تہٕ تَتہِ چھےٚ قبر، تَتھ قبرِ پٮ۪ٹھ چھُ ترٛاوُن گۄڈٕنٮ۪تھ یہِ ژادر، بیٚیہِ چھِ یِم پوش ووش چھَکٕنۍ تہٕ تٔتی چھُ پَتہٕ پرستش کَرٕنۍ۔ توحید الالوہیہ گوٚو تمام قٕسمٕکۍ عبادت، چاہے ظاہری ٲسۍتن یا باطنی ٲسۍتن، صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ صرف کرٕنۍ۔ یِمن عبادتن منٛز نہٕ اللہ تعالیٰ ہس کانٛہہ شریٖک ٹھہراوُن، نہ یِم عبادت بجا اننہٕ وِزِ ریاکٲری کرٕنۍ، اتھ چھِ أسۍ ونان توحید الالوہیہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه. الصلاة والسلام على نبيه الهادي إلى رضوانه، وعلى آله وأصحابه وأعوانه وسلم تسليما كثيرا. أما بعد. گُذشتہٕ درسس اندر پریو اسہِ توحید الربوبیہ ہس متعلق، اور بإذن اللہ کرو أسۍ انشاءاللہ أزکِس درسس اندر توحید الالوہیہ بیان۔ مفہوم الالوہیہ، گۄڈٕنیُک چیٖز یُس أسۍ یتھ درسس منٛز وٕچھو، سُہ گوٚو لفظ الالوہیہ یُس چھُ، امیُک مطلب تہٕ معنی کیٛاہ چھُ لغتاً۔ اور دوٚیِم چیٖز کرو أسۍ کوٗشِش، أسۍ زانو توحید الالوہیہ کتھ چھِ ونان اصطلاحاً۔ اور ترٛیٚیِم چیٖز زانو أسۍ أزکِس درسس اندر، سُہ گوٚو توحید الالوہیہ، امیُک کیٛاہ منزلت تہٕ مرتبت چھُ۔ الالوہیہ کیٛاہ گوٚو؟ الہمزۃ واللام والہاء اصل واحد۔ ابن فارس اللغوی چھُ بیان کران کہِ ہمزہ، لام تہٕ ہا۔ الوہیہ کمہِ منٛز چھُ درٛامُت؟ ہمزہ، لام تہٕ ہا۔ بیان فرمان اصل واحد۔ اتھ وزنس پٮ۪ٹھ چھُ یا یِمن لفظن ہُنٛد چھُ اکوے اصل بنان۔ سُہ کیٛاہ چھُ؟ الہ یألہ۔ کیٛاہ چھُ؟ الہ یألہ۔ کمہِ باب منٛز؟ تعب یتعب۔ الہ لامس پٮ۪ٹھ زیر، یألہ لامس پٮ۪ٹھ زبر، سمع یسمع باب منٛز۔ بیان فرمان امیُک مطلب گوٚو اذا تحیر، ییٚمہِ ساتہٕ کانٛہہ شخص حٲران گژھِ، حیرت کھیٚیہِ، تتھ چھِ أسۍ ونان الہ یألہ۔ أسۍ دپو الہ الرجل، أکِس شخصس ہسا گٔے حیرت۔ اور اتھ کیٛاہ تعلق چھُ اتھ معناہس توحید الوہیتس سۭتۍ؟ معناہس چھُ تعلق، تِکیازِ عقل چھِ حیران سپدان ییٚمہِ ساتہٕ تٔمِس رب العالمین سٕنٛز معرفت حٲصِل گژھان چھےٚ۔ بیٛاکھ اکھ معنی چھُ اتھ، الہ الفصیل اذا اولع بامہ۔ فصیل چھِ أسۍ تٔمِس بچس ونان، ییٚمۍ سُنٛد دۄد آسہِ آمُت چھِڈاونہٕ، ییٚمۍ دۄد آسہِ ترٛوومُت، ییٚمِس دۄد آسٮ۪کھ ژوٚٹمُت۔ عربی زبانہِ اندر چھُ اکھ قول یِوان استعمال کرنہٕ، الہ الفصیل دۄد چھِڑاونہٕ آمُت بچہٕ یُس چھُ، تٔمِس گوٚو پننہِ ماجہِ سۭتۍ کیٛاہ؟ واریاہ زیادٕ شغف پٲدٕ، واریاہ زیادٕ محبت۔ اور لفظ چھُ یِوان اتٮ۪ن تہِ کُس استعمال کرنہٕ؟ آلہہ۔ اتھ کیٛاہ تعلق چھُ وۄنۍ توحید الوہیتس سۭتۍ؟ تعلق چھُ ییٚمہِ اعتبار کہِ ییٚمہِ ساتہٕ بندٕ اللہ تعالیٰ سٕنٛزٕے یٲژ عبادت کران چھُ، اللہ تعالیٰ ہس برونٛہہ کنہِ تضرع تہٕ عاجزی اختیار کران چھِ، تِم چھِ تمہِ ساتہٕ کیٛاہ کران؟ رب العالمین سُنٛد محبت تہِ دِلس اندر بساوان۔ سۭتۍ بیان فرماوان، وَأَصْلُهُ وَلِهَ يَوْلَهُ۔ دپان اصل چھُ امیُک کیٛاہ؟ وَلِهَ يَوْلَهُ۔ پتہٕ چھُ واو گوٚمُت تبدیل کتھ منٛز؟ ہمزہس منٛز۔ وَلِهَ يَوْلَهُ إِلَٰهَةً وَأُلُوهَةٌ وَأُلُوهِيَّةٌ، یِم ترٛےٚ چھِ اتھ مصدر۔ تہٕ امیُک معنی گوٚو عَبَدَ يَعْبُدُ عِبَادَةٌ۔ امیُک مطلب گوٚو کیٛاہ کرُن؟ عبادت کرٕنۍ۔ عربی زبانہِ اندر چھِ أسۍ ونان تَأَلَّهَ الرَّجُلُ، امی لفظہٕ منٛز ہمزہ، لام تہٕ ہا، مطلب گوٚو عبد، تعبد الرجل، أکۍ شخصن ہسا کٔر کیٛاہ؟ عبادت۔ اور الالہ چھِ ونان کٔمِس؟ المعبود، ییٚمہِ سٕنٛز عبادت کرنہٕ یِیہِ۔ الالہ کٔمِس چھِ ونان؟ المعبود، ییٚمہِ سٕنٛز عبادت کرنہٕ چھےٚ یِوان۔ اور سُہ کُس چھُ؟ سُہ چھُ اللہ تعالیٰ۔ وۄنۍ کیٛاہ آوٕ تۄہہِ سمجھ؟ الوہیت کیٛاہ گوٚو؟ أسۍ دپو مختصراً، الوہیہ گوٚو العبادہ۔ ٹھیٖک چھا؟ الوہیت کیٛاہ گوٚو؟ العبادہ۔ سیبویہ چھُ بیان کران، الالہ اصل اسم اللہ تعالی۔ اللہ تعالیٰ سُنٛد یُس ناو چھُ اللہ، امیُک اصل کیٛاہ چھُ؟ یہِ کمہِ منٛز چھُ درٛامُت؟ یہِ چھُ اصلاً الالہ۔ کیٛاہ چھُ؟ الالہ۔ فحذفت الہمزہ۔ الالہ منٛز آو مٔنٛزِم ہمزہ کیٛاہ کرنہٕ؟ حذف کرنہٕ۔ الہٌ اوس، ہمزہ آو ژٹنہٕ۔ الالہ اوس، ہمزہ آو ژٹنہٕ۔ کیٛاہ بنیو؟ اتہِ بنیو اللہ۔ دپان اتھ کیٛازِ چھُ یِوان یہِ ال سۭتۍ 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 ہمیشہِ؟ وجعلت الالف واللام عوضا لازما۔ یہِ چھُ لٲزمی عوض، بدلہٕ کمیُک؟ یُس یہِ ہمزہ سکِپ چھُ یِوان کرنہٕ، حذف چھُ یِوان کرنہٕ، امہِ بدلہٕ آو اتھ یہِ ال دٲیمی اندازس اندر سۭتۍ تھاونہٕ۔ فصار بذلك كالاسم العلم۔ اور یہِ الف لام ییٚمہِ ساتہٕ اتھ اللہس ایڈ چھُ گژھان، یہِ چھُ ہمیشہِ وۄنۍ یِوان کیٛاہ پرنہٕ؟ اللہ، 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 زن تہٕ بنیو یہِ اللہ تعالیٰ سُنٛد کُس؟ اسم العلم۔ امیُک جمع کیٛاہ چھُ؟ الہُک جمع کیٛاہ چھُ؟ آلہہ۔ الہُک جمع چھُ آلہہ۔ آلہہ، الالہ بالکسر۔ اور اَمے منٛز چھُ اللہ، واصلہ الہ۔ اللہُک اصل چھُ الہ، کتھ وزنس پٮ۪ٹھ؟ فعال۔ الہ، فعال۔ مگر اتھ فعالس چھُ معنی کیٛاہ؟ مفعول۔ ٹھیٖک تِتھے کٔنۍ یِتھ کٔنۍ کتاب چھُ۔ أسۍ کیٛاہ چھِ وَنان؟ کتابٌ۔ یہِ کتھ وزنس پٮ۪ٹھ؟ فعالٌ۔ مگر کتابُک مطلب کیٛاہ چھُ؟ مکتوب، یُس لیکھنہٕ چھُ آمُت۔ گوٚو فعالٌ بمعنی مفعول۔ یِتھے کٔنۍ چھُ الہٌ بمعنی مألوہ، اور مألوہُک مطلب گوٚو معبود۔ یہِ اوس لغوی معنی کمیُک؟ الوہیہ۔ مختصراً تھاوو أسۍ یہِ یاد کہِ الوہیہُک مطلب گوٚو عبادہ، الوہیتُک مطلب گوٚو عبادہ۔ اور الوہیت منٛزٕے چھُ الہ درٛامُت۔ الہ مطلب گوٚو معبود۔ اور اللہ تعالیٰ سُنٛد یُس یہِ حقیٖقی ناو، اصل ناو چھُ اللہ، امِچ بُنیاد چھےٚ، یہِ کیٛاہ اوس گۄڈٕنٮ۪تھ؟ الالہ۔ پتہٕ آو ہمزہ حذف کرنہٕ۔ الالہ منٛز ییٚمہِ ساتہٕ ہمزہ نیرِ، یہِ بنیو اللہ۔ یہِ تھاوو أسۍ یتھ بابس منٛز یاد۔ دوٚیِم چیٖز، المعنی الاصطلاحی۔ توحید الالوہیہ کیٛاہ گوٚو اصطلاحاً؟ یُس توحید الالوہیہُک اصطلٲحی معنی چھُنا، سُہ چھُنہٕ لغوی معنی نِش نٮ۪بر نیران، بلکہِ سیم سیم چھُ۔ شیخ الاسلام ابن تیمیہ رحمہ اللہ چھُ بیان فرمان اقتداء الصراط المستقیم کتابہِ اندر، جلد نمبر 2، صفحہ نمبر 836۔ بیان فرمان، والإله المألوه الذي تألهه القلوب۔ اللہ تعالیٰ چھُ سُہ الالہ تہٕ معبود برحق، ییٚمۍ سٕنٛز دِل کیٛاہ چھِ کران؟ عبادت کران چھِ۔ وكل عمل لا يراد به وجهه، پرٛٮ۪تھ کانٛہہ عمل ییٚمہِ عملہِ کرنُک غرض اللہ تعالیٰ سٕنٛدِ رضامندی ورٲے بیٚیہِ کانٛہہ غرض آسہِ، کانٛہہ تہِ عمل ییٚمہِ ساتہٕ بجا یی اننہٕ، اگر سُہ عمل بجا اننہٕ وِزِ رب العالمین سٕنٛزِ رضامندی ورٲے بیٚیہِ کانٛہہ مقصد تہٕ غرض آسہِ، فهو باطل، سُہ عمل چھا باطل۔ گوٚو، ییٚمہِ ساتہٕ تہِ عمل بجا یی اننہٕ، سۄ کَمہِ خٲطرٕ گژھِ آسٕنۍ؟ سۄ گژھِ آسٕنۍ فقط اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اگر کٲنٛسہِ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ عبادت صرف کٔر، قصد کوٚرُن، امیُک ارادٕ کوٚرُن، سۄ عبادت چھِ کیٛاہ؟ باطل۔ وعبادة غيره، اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کرٕنۍ، وحب غيره، اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ سۭتۍ محبت تھاوُن، يوجب الفساد، امہِ سۭتۍ کیٛاہ چھُ واجب یِوان؟ امہِ سۭتۍ چھُ فساد واجب یِوان۔ کیٛاہ توٚروٕ تۄہہِ امہِ قولہٕ تل فکرِ؟ توحید الالوہیہ کیٛاہ گوٚو وۄنۍ؟ ہاں، توحید الالوہیہ گوٚو، امہِ قولہٕ تل چھُ یہِ فکرِ تران کہِ توحید الالوہیہ گوٚو اللہ تعالیٰ کیٛاہ؟ تمام عبادتن خٲطرٕ کُن زانُن۔ پرٛٮ۪تھ کانٛہہ عبادت صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ صرف کرٕنۍ۔ والإله الحق، دپان پوٚز معبود کُس چھُ، حق معبود کُس چھُ؟ هو الذي تحق له العبادة، یُس مستحق آسہِ عبادتُک۔ پوٚز معبود چھُ سُے، حق معبود چھُ سُے یُس مستحق آسہِ کتھ؟ عبادتس۔ سمجھ چھا یِوان؟ وۄنۍ کُس چھُ مستحق عبادتس؟ عبادتس چھُ مستحق فقط اللہ تعالیٰ۔ یِم چھِ بیان فرمان ابن سیدہ المخصص کتابہِ اندر۔ بیٛاکھ اکھ تعریف چھِ یِوان بیان کرنہٕ، یۄس تۄہہِ سہل گژھِ یاد تھاوٕنۍ، سُہ گوٚو صرف جمیع انواع العبادة۔ تمام قٕسمٕکۍ عبادت یِم چھِنہ، عبادتٕکۍ تمام قٕسم، تِم صرف کرٕنۍ، چاہے تِم الظاہرہ ٲسۍتن یا الباطنہ ٲسۍتن، چاہے ظاہری عبادت ٲسۍتن یا باطنی عبادت ٲسۍتن۔ ظاہری عبادتٕچ مثال نماز، بیٛاکھ مثال حج، بیٛاکھ مثال صدقہٕ، بیٛاکھ مثال روزٕ۔ یِم گٔے ظاہری عبادات۔ باطنی عبادتن ہٕنٛز مثال خوف، اللہ تعالیٰ ہس کھوژُن، خشوع، التوکل، بیٚیہِ الرجا، اُمید تھاوٕنۍ۔ یِم سٲری چھِ باطنی عبادت، یِم نہٕ بیٚیِس اَتھِ چھِ یِوان کِہیٖنۍ۔ عبادتٕکۍ تمام انواع، چاہے ظاہری انواع ٲسۍتن یا باطنی انواع ٲسۍتن، تِم سٲری انواع صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ صرف کرٕنۍ، دون شرکٍ، اللہ تعالیٰ سۭتۍ نہٕ عبادت کِس معاملس منٛز کانٛہہ شریٖک ٹھہراوُن، او ریا، نہ کُنہِ قٕسمٕچ ریاکٲری کرٕنۍ۔ اتھ چھِ أسۍ ونان توحید الالوہیہ۔ کُس کرِ رِپیٖٹ؟ شاباش۔ ریا ورٲے بیٚیہِ۔ ٹھیٖک چھا؟ توحید الالوہیہ گوٚو تمام قٕسمٕکۍ عبادت، چاہے ظاہری ٲسۍتن یا باطنی ٲسۍتن، صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ صرف کرٕنۍ۔ یِمن عبادتن منٛز نہٕ اللہ تعالیٰ ہس کانٛہہ شریٖک ٹھہراوُن، نہ یِم عبادت بجا اننہٕ وِزِ ریاکٲری کرٕنۍ، اتھ چھِ أسۍ ونان توحید الالوہیہ۔ امہِ کھۄتہٕ تہِ مختصر تعریف، افراد اللہ بافعال العباد۔ توحید الربوبیہ کیٛاہ ونیو اسہِ؟ اسہِ دپیو افراد اللہ بافعالہ، اللہ تعالیٰ کُن زانُن تٔمۍ سٕنٛزن کامٮ۪ن منٛز۔ پتہٕ دپیو اسہِ اللہ تعالیٰ سٕنٛز کٲم چھےٚ پٲدٕ کرُن، رزق دیُن، تدبیر وغیرہ۔ تِمن کامٮ۪ن منٛز رب العالمین کُن زانُن گوٚو توحید الربوبیہ۔ وٕنکٮ۪ن پرو أسۍ توحید الالوہیہ۔ توحید الالوہیہ گوٚو افراد اللہ، اللہ تعالیٰ کُن زانُن، مگر کتھ اندر؟ بافعال العباد، یِم بندن ہٕنٛز کامہِ آسن تِمن منٛز۔ وۄنۍ کیٛاہ چھِ بندن ہٕنٛز کامہِ؟ بندن ہٕنٛز کامہِ چھےٚ اعمال، عبادت۔ گوٚو یۄس تہِ بندٕ سٕنٛز عمل آسہِ، چاہے نماز ٲسۍتن، زکوٰۃ ٲسۍتن، روزٕ ٲسۍتن، حج ٲسۍتن، دعا ٲسۍتن، الخوف ٲسۍتن، المحبہ ٲسۍتن، الرجاء ٲسۍتن، التوکل ٲسۍتن، الصدقہ ٲسۍتن، البر ٲسۍتن، یِم تہِ اعمال چھِ بندن ہٕنٛدۍ اعمال، تِمن سارنٕے اعمالن ہُنٛد مستحق صرف اللہ تعالیٰ زانُن اور بیٚیہِ اللہ تعالیٰ سٕنٛدے خٲطرٕ شرکہٕ ورٲے، ریا ورٲے صرف کرُن، اتھ ونو أسۍ توحید الالوہیہ۔ گوٚوا واضح؟ تعریف گٔیا واضح لغتاً تہِ تہٕ اصطلاحاً تہِ؟ ابن عثیمین رحمہ اللہ چھُ بیان فرماوان، یُس یہِ توحید الالوہیہ چھُ، یقال له توحید العبادہ، دپان اتھ چھُ یِوان وننہٕ توحید العبادہ تہِ۔ کیٛاہ چھُس یِوان وننہٕ؟ توحید العبادہ تہِ۔ کیٛازِ؟ باعتبارین، زٕ اعتبار مد نظر تھٲوِتھ۔ توحید الالوہیہ چھِ أسۍ ونان توحید العبادہ تہِ، دۄیو اعتبار۔ نمبر 1، فباعتبار اضافته الى الله يسمى توحید الالوہیہ۔ دپان ییٚمہِ ساتہٕ أسۍ امِچ اضافت اللہ تعالیٰ ہس کُن کران چھِ، تیٚلہِ چھُ اتھ ناو پٮ۪وان توحید الالوہیہ۔ اللہ تعالیٰ ہس کُن ییٚمہِ ساتہٕ اَسہِ کیٛاہ کوٚر؟ اضافت امِچ، یعنی اللہ تعالیٰ هو المستحق للعبادہ، اللہ تعالیٰ چھُ مستحق عبادتُک، اللہ تعالیٰ چھُ حق تھاوان کمیُک؟ الوہیتُک۔ گوٚو، ییٚمہِ ساتہٕ أسۍ امیُک نسبت اللہ تعالیٰ ہس کُن کرو، تیٚلہِ چھُ ناو اتھ توحید الالوہیہ۔ ییٚمہِ اعتبار کہِ اللہ تعالیٰ چھُ کیٛاہ؟ مستحق کمیُک؟ الوہیتُک۔ وباعتبار اضافته الى الخلق، دپان وۄنۍ ییٚمہِ ساتہٕ أسۍ مخلوقس کُن اتھ اضافت کرو، توحید الالوہیہس، تیٚلہِ چھُ اتھ ناو کیٛاہ؟ توحید العبادہ۔ کیٛاہ چھُس؟ توحید العبادہ۔ تیٚلہِ چھِ اتھ ونان توحید العبادہ۔ بیٛاکھ ناو توحید العمل۔ کٔژ ناو گٔے؟ زٕ۔ بیٛاکھ ناو چھُس توحید القصد۔ کٔژ گٔے؟ ترٛےٚ۔ اور بیٛاکھ ناو چھُس توحید الارادۃ والطلب۔ توحید الارادۃ والطلب۔ کٔژ ناو گٔے؟ ژور۔ گوٚو، اللہ تعالیٰ ہس کُن ییٚمہِ ساتہٕ نسبہ کروس، تیٚلہِ چھُس ناو توحید الالوہیہ، اللہ الوہیہ۔ ییٚمہِ ساتہٕ بندن کُن، عبادن کُن أسۍ اتھ نسبت کرو، تیٚلہِ چھُس توحید العبادہ، توحید العمل، توحید القصد، توحید الارادۃ والطلب ونان۔ کُس کرِ رِپیٖٹ یِم ناو؟ اللہ تعالیٰ ہس کُن اگر اتھ نسبت کرو، تُہۍ ؤنِو، یِم پِلرس پتہٕ کنہِ چھِ، یِتھ کٔنۍ۔ اگر اللہ تعالیٰ ہس کُن اتھ نسبت کرو، تیٚلہِ کیٛاہ چھُ اتھ ناو؟ توحید الالوہیہ۔ شاباش۔ وۄنۍ اگر بندن کُن اتھ نسبت کرو، تیٚلہِ کیٛاہ چھُس ناو؟ توحید العبادہ۔ دوٚیِم ناو ؤنِو تُہۍ۔ توحید القصد۔ تُہۍ ؤنِو ترٛیٚیِم۔ توحید العمل۔ تُہۍ ؤنِو ژوٗرِم۔ توحید الارادۃ والطلب۔ توحید الارادۃ والطلب۔ توحید الارادۃ والطلب۔ امہِ پتہٕ بیان فرمان ابن العثیمین رحمہ اللہ، وهو افراد الله عز وجل بالعبادة۔ اور امیُک مطلب گوٚو اللہ تعالیٰ عبادت خٲطرٕ کُن مستحق مانُن۔ فالمستحق للعبادة هو الله تعالى، تِکیازِ عبادتُک مستحق چھُ تہِ حقاً کُس؟ اللہ تعالیٰ رب العالمین سورۃ لقمانس اندر بیان فرماوان، ذلك بأن الله هو الحق، ذلك بأن الله هو الحق، اللہ تعالیٰ چھُ حق، وأن ما يدعون من دونه، اللہ تعالیٰ ہس ورٲے ییٚمِس یِم منٛگان چھِ یا ییٚمہِ سٕنٛز یِم عبادت کران چھِ، الباطل، سُہ کیٛاہ چھُ؟ باطل۔ یہِ قول لٔبِو تۄہہِ القول المفیدس اندر، جلد 1، صفحہ نمبر 14، بیٚیہِ تیسیر العزیز الحمید یۄس سلیمان آل شیخ سٕنٛز چھےٚ، صفحہ نمبر 19۔ یہِ ٲس تعریف توحید الالوہیہٕچ۔ وۄنۍ یِمو أسۍ دوٚیمِس نُقطس کُن، سُہ گوٚو منزلۃ توحید الالوہیہ۔ توحید الالوہیہس کیٛاہ منزل تہٕ مرتبہٕ چھُ؟ دپان گۄڈٕنیُک چیٖز، توحید الالوہیہ هو تحقیق لشهادة أن لا إله إلا الله وشهادة أن محمدا رسول الله۔ دپان ییٚمہِ ساتہٕ اکھ شخص توحید الالوہیہ مانان چھُ، سُے چھُ تحقیق کران کمِچ؟ لا الہ الا اللہ تہٕ محمد رسول اللہ۔ اول واجب کیٛاہ چھُ؟ گۄڈٕنیُک واجب کیٛاہ چھُ أکِس شخصس پٮ۪ٹھ، أکِس فردس پٮ۪ٹھ، أکِس بندس پٮ۪ٹھ؟ گۄڈٕنیُک واجب چھُ شہادت ان لا الہ الا اللہ و ان محمد رسول اللہ۔ اور امِچ تحقیق چھےٚ تیٚلہِ گژھان ییٚلہِ اکھ انسان توحید الالوہیہس کیٛاہ کرِ؟ پژھ تہٕ یقین کرِ، بیٚیہِ مانہِ۔ توحید الالوہیہ چھُ اسلامُک اصل، بُنیاد، ایمانُک اصل، لُبِ لُباب۔ اور توحید الوہیتٕے چھُ سُہ چیٖز یتھ کُن گۄڈٕنیتھ یی کیٛاہ دِنہٕ؟ دعوت دِنہٕ۔ یہِ چھُ امیُک مرتبہٕ۔ بہٕ کرٕ بیٚیہِ رِپیٖٹ۔ شہادت ان لا الہ الا اللہ و ان محمد رسول اللہ یُس چھُ، یہِ چھُ گۄڈٕنیُک واجب أکِس بندس پٮ۪ٹھ۔ اور یہِ چھُ اسلامُک اصل، یہِ چھُ ایمانُک لُبِ لُباب، اور گۄڈٕنیتھ یی اُکنُے دعوت دِنہٕ۔ اور امِچ تحقیق چھےٚ تیٚلہِ گژھان ییٚلہِ اکھ انسان توحید الالوہیہ مانہِ۔ ابو الحارث الصائغ چھِ بیان فرماوان، کتاب السنہس اندر چھُ یہِ، یۄس خلالن تصنیف چھِ دِژمٕژ، بیان فرمان، سألت أبا عبد الله أحمد بن محمد بن حنبل۔ مےٚ ہسا پرُژھ کٔمِس؟ ابو عبداللہ احمد بن محمد ابن حنبلس۔ قلت، سوال کیٛاہ اوس؟ مےٚ پرُژھ تٔمِس، اذا قال الرجل لا الہ الا اللہ، ییٚمہِ ساتہٕ حض اکھ شخص لا الہ الا اللہ ونہِ، فهو مؤمن، سُہ چھُ حض مؤمن؟ ییٚمہِ ساتہٕ اکھ شخص کیٛاہ؟ لا الہ الا اللہ دپہِ، سُہ چھُ حض مؤمن؟ قال كذا كان بدء الایمان۔ جواب دیُتہس، ایمانٕچ شروعات چھےٚ امے سۭتۍ۔ ژٕ کِتھ کٔنۍ وَنکھ نہٕ تٔمِس مؤمن؟ ایمانٕچ شروعاتٕے گٔے امے سۭتۍ، ایمانٕچ ابتدا گٔے امے سۭتۍ، توحید الالوہیہ، لا الہ الا اللہ سۭتی۔ امہِ پتہٕ گٔے ثم نزلت الفرائض، امہِ پتہٕ گٔے فرض چیٖز نٲزِل۔ الصلاة ٲسۍتن، الزکوٰۃ ٲسۍتن، صوم رمضان ٲسۍتن، حج البیت ٲسۍتن، یِم گٔے کر؟ امہِ پتہٕ نٲزِل۔ وۄنۍ کیٛاہ چھُ تیٚلہِ اصل الاسلام و اصل الایمان؟ کیٛاہ چھُ؟ شہادت ان لا الہ الا اللہ و ان محمد رسول اللہ۔ اور امہِ شہادتٕچ تحقیق کر چھےٚ گژھان؟ ییٚلہِ توحید الالوہیہ اکھ بندٕ آسہِ مانان۔ دوٚیِم چیٖز، توحید الالوہیہ یحقق الغایہ من خلق الانسان۔ دپان، انسان پٲدٕ کرنس اندر یُس غایت تہٕ مقصد اوس، تمِچ تحقیق تہِ چھےٚ کمہِ سۭتۍ گژھان؟ ییٚلہِ توحید الالوہیہ مانان چھُ اکھ شخص۔ کیٛاہ اوس غرض و غایت جن و انسان پٲدٕ کرنُک؟ عبادت اللہ، اللہ تعالیٰ سٕنٛز عبادت ٲس نا؟ یہِ کر چھُ محقق گژھان، امِچ تحقیق کر چھےٚ گژھان؟ ییٚمہِ ساتہٕ اکھ انسان توحید الالوہیہ مانہِ۔ رب العالمین بیان فرمان، وما خلقت الجن والانس الا لیعبدون۔ اسہِ چھِ جن تہٕ انسان صرف ییٚمہِ خٲطرٕ پٲدٕ کٔرمٕتۍ، لیعبدون، تاکہِ تِم کرن میٛٲنی یٲژ عبادت۔ سورۃ الذاریاتس اندر محمد ابن عبد الوہاب بیان فرمان، اعلم ارشدک اللہ لطاعتہ، ژٕ زان سا اے مسلمان، اے طالب علم، اللہ تعالیٰ کٔرنے ژےٚ رشد و ہدایت عطا تٔمۍ سٕنٛز اطاعت کرنُک۔ ان الحنیفیۃ ملۃ ابراہیم، حنیفیت یۄس ابراہیم علیہ السلام سٕنٛز ملت چھےٚ، سۄ کیٛاہ چھےٚ؟ امہِ پتہٕ ونان، ان تعبد اللہ وحدہ۔ ملت ابراہیم حنیف یۄس چھےٚ، سُہ چھُ یی زِ ژٕ کرکھ فقط أکِس اللہ تعالیٰ سٕنٛز عبادت، مخلصا لہ الدین، پنٕنۍ سٲرٕے عبادت تہٕ سورُے دیٖن خالص کٔمۍ سٕنٛدِ خٲطرٕ کٔرِتھ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ کٔرِتھ۔ وبذلك امر اللہ جمیع الناس، اَمہِ کُے حُکُم دیُت اللہ تعالیٰ ہن تمام لُکن، وخلقهم لها، اور اللہ تعالیٰ ہن کٔرۍ تمام انسان پٲدٕ کمہِ خٲطرٕ؟ اَمے خٲطرٕ زِ اللہ تعالیٰ سٕنٛز عبادت یی بجا اننہٕ اخلاص سان اور ایمان سان۔ یِتھ کٔنۍ اللہ تعالیٰ بیان فرماوان چھِ، وما خلقت الجن والانس الا ليعبدون۔ اَمہِ پتہٕ بیان فرماوان، ومعنى يعبدون، یعبدونُک مطلب کیٛاہ چھُ؟ یوحدون، تاکہِ تِم کرن میون توحید اختیار، یعنی تِم مانن مےٚ کُن کتھ منٛز؟ الوہیتس منٛز۔ واعظم ما امر اللہ به التوحید، ساروی کھۄتہٕ عظیٖم چیٖز ییٚمیُک حُکُم اللہ تعالیٰ ہن دیُت، سُہ چھُ کیٛاہ؟ التوحید۔ التوحید کیٛاہ گوٚو؟ افراد اللہ بالعبادہ۔ واعظم ما نہى عنہ الشرک، اور ساروی کھۄتہٕ عظیٖم چیٖز ییٚمہِ نِش اللہ تعالیٰ ہن منع کوٚر، سُہ کیٛاہ چھُ؟ الشرک، وهو دعوة غیرہ معہ۔ شرک کیٛاہ گوٚو؟ اللہ تعالیٰ سۭتۍ سۭتۍ بیٚیہِ کٲنٛسہِ ہٕنٛز تہِ عبادت کرٕنۍ۔ رب العالمین بیان فرمان، واعبدوا اللہ، تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز عبادت فقط، ولا تشرکوا به شیئا، تُہۍ مہٕ ٲسِو اللہ تعالیٰ سۭتۍ بیٚیہِ کانٛہہ شریٖک، بیٚیہِ کانٛہہ چیٖز شریٖک ٹھہراوان۔ یہِ چھُ یہِ قول تِمو ثلاثۃ الاصول صفحہ نمبر 8 پٮ۪ٹھ بیان کوٚرمُت۔ ترٛیٚیِم چیٖز ییٚمہِ سۭتۍ اَسہِ معلوٗم چھُ سپدان توحیدِ الوہیتُک مرتبہٕ تہٕ منزلت۔ جمیع الرسل دعوا الی توحید اللہ جل وعلا واخلاص العبادۃ لہ۔ دپان تمام پیغمبرو دِژ دعوت کوکُن؟ کوکُن؟ توحیدِ الوہیتس کُن۔ تمام پیغمبر یِم تہِ مبعوث سپدے، گۄڈنِکہِ پیغمبر پٮ۪ٹھ تانۍ لاسٹ کِس پیغمبرس تانۍ، تِمن سارنٕے ہٕنٛز دعوت ٲس متفق، تِمن سارنٕے ہٕنٛز دعوت اوس اکوے چیٖز، سُہ کیٛاہ گوٚو؟ توحید الالوہیہ، زِ عبادت کٔرِو سا تُہۍ صرف تہٕ صرف کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ رب العالمین سورۃ النحلس اندر بیان فرمان، 36ہِم آیت، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا۔ اَسہِ ہسا کوٚر مبعوث پرٛٮ۪تھ کُنہِ اُمتس اندر اکھ پیغمبر، اکھ رسول۔ أَنِ اعْبُدُوا اللَّهَ، کیٛاہ مقصد اوس؟ کیٛاہ کرنہِ؟ تاکہِ سُہ پیغمبر ونہِ تِمن، اعبدوا اللہ، تُہۍ کٔرِو سا کٔمۍ سٕنٛز عبادت؟ صرف اللہ تعالیٰ سٕنٛز عبادت۔ واجتنبوا الطاغوت، اور طاغوت نِش کٔرِو سا تُہۍ اجتناب۔ طاغوتس آیہِ واریاہ تفاسیر بیان کرنہٕ، یِمن اندر اکھ قول چھُ، طاغوت ہسا گوٚو شیطان، بیٛاکھ گوٚو طاغوت ہسا گوٚو کیٛاہ؟ شرک۔ وۄنۍ کیٛاہ رب العالمین بیان فرمان، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا۔ پرٛٮ۪تھ کُنہِ اُمتس اندر سوٗز اَسہِ اکھ پیغمبر۔ کیٛاہ کرنہِ؟ أَنِ اعْبُدُوا اللَّهَ، تاکہِ سُہ ونہِ لُکن، اعبدوا اللہ، تُہۍ کٔرِو سا صرف اللہ تعالیٰ سٕنٛز عبادت۔ واجتنبوا الطاغوت، طاغوت شرکہٕ نِش، شیطان نِش کٔرِو تُہۍ اجتناب۔ اللہ تعالیٰ سٕنٛزٕے یٲژ عبادت کرٕنۍ اور شرکہٕ نِش اجتناب کرُن، یہِ کُس توحید چھُ؟ توحید الالوہیہ۔ یِتھے کٔنۍ رب العالمین بیان فرمان سورۃ الانبیاء ہس اندر، وما ارسلنا من قبلک من رسول، وما ارسلنا من قبلک من رسول، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ برونٛٹھ یُس تہِ پیغمبر آسہِ مبعوث کوٚر، الا نوحی الیہ، اَسہِ کٔر پرٛٮ۪تھ أکِس پیغمبرس کُن کیٛاہ؟ وحی۔ وحی کیٛاہ ٲس؟ انہ لا الہ الا انا۔ وحی ٲس یہِ کہِ مےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ معبود برحق، فاعبدون، اس لیے کٔرِو تُہۍ صرف تہٕ صرف کٔمۍ سٕنٛز عبادت؟ میٲنی یٲژ عبادت، یعنی اللہ تعالیٰ سٕنٛزٕے یٲژ عبادت۔ قتادہ رحمہ اللہ چھُ بیان فرماوان، ارسلت الرسل بالاخلاص والتوحید۔ سٲری پیغمبر آیہِ مبعوث کرنہٕ کیٛاہ ہٮ۪تھ؟ توحید تہٕ اخلاص ہٮ۪تھ۔ لا يقبل منهم عمل حتى يقولوه۔ بیان فرمان، ییٖتِس کالس نہٕ لا الہ الا اللہ تِم ونن، تیٖتِس کالس گژھِ نہٕ تِہنٛز کٕہٕنۍ تہِ عمل قبول۔ لا يقبل منهم عمل، تیٖتِس کالس گژھِ نہٕ کٕہٕنۍ تہِ عمل قبول، حتى يقولوه، ییٖتِس کالس نہٕ تِم یہِ لا الہ الا اللہ ونن، ويقروا به، بیٚیہِ یوٚتتھ تام نہٕ تِم امیُک اقرار کرن۔ کمیُک؟ وۄنۍ اگر کانٛہہ شخص آسہِ نمازن پٮ۪ٹھ نماز پران، زکوٰۃ تہِ آسہِ واریاہ دِوان، روزٕ تہِ آسہِ تھاوان، مگر توحید الالوہیہ آسہِ نہٕ مانان کینٛہہ، سُہ آسہِ لا الہ الا اللہ زبانہِ سۭتۍ ونان، مگر مانان آسہِ نہٕ امہِ پتہٕ، امِکۍ یِم تقاضہٕ چھِ تِم آسہِ نہٕ پوٗرٕ کران کینٛہہ، تٔمۍ سٕنٛز روزٕ گژھِ نا قبول؟ تٔمۍ سٕنٛز نماز گژھِ قبول؟ تٔمۍ سُنٛد حج گژھِ قبول؟ تیٖتِس کالس گژھِ نہٕ تٔمۍ سُنٛد روزٕ، تٔمۍ سٕنٛز نماز تہٕ تٔمۍ سُنٛد حج قبول، ییٖتِس کالس نہٕ اقرار کرِ سُہ کمیُک؟ توحید الوہیتُک۔ ژوٗرِم چیٖز، توحید الالوہیہ متضمن لتوحید الربوبیت ولتوحید الاسماء والصفات۔ توحید الربوبیہ کیازِ آو؟ توحید الاسماء والصفات کیازِ چھُ؟ توحید الربوبیہ تہٕ توحید الاسماء والصفات تہِ چھُ توحید الوہیت خٲطرے۔ سمجھ چھِ یِوان؟ ییٚمہِ ساتہٕ اکھ شخص توحید الربوبیہ مانہِ، بیٚیہِ توحید الاسماء والصفات مانہِ، یِمن دۄنوٕنی توحید کٮ۪ن قٕسمن ہُنٛد چھُ، دۄنوٕنی قٕسمن ہُنٛد چھُ اکھ تقاضہٕ۔ سُہ تقاضہٕ کیٛاہ چھُ؟ یہِ بندٕ گژھِ اَمہِ پتہٕ توحید الالوہیہ مانُن۔ اگر بندن توحید الربوبیہ مون، توحید الاسماء والصفات مون، توحید الالوہیہ مونُن نہٕ کینٛہہ، تٔمۍ کوٚر نہٕ یِمن دۄن توحیدن ہُنٛد تقاضہٕ پوٗرٕ۔ اور یِتھَے کٔنۍ ییٚمہِ ساتہٕ اکھ شخص توحید الالوہیہ مانان چھُنا، سُہ چھُ آٹومیٹکلی توحید الربوبیہ تہِ مانان اور توحید الاسماء والصفات تہِ مانان۔ کیازِ؟ تِکیازِ تٔمِس چھُ معلوم، عبادتُک مستحق چھُ سُے یُس خالق آسہِ، عبادتُک مستحق چھُ سُے یُس مالک آسہِ، عبادتُک مستحق چھُ سُے یُس میانٮ۪ن گۄناہن مغفرت کرِ، پگاہ جنت دی، پگاہ جہنم نِش بچاوِ۔ اور یِم کتھ منٛز چھِ یِوان؟ یہِ گوٚو توحید الربوبیت تہٕ توحید الاسماء والصفاتس اندر۔ علماء بیان فرمان، من عبد اللہ تعالی وحدہ، دپان یُس اللہ تعالیٰ سٕنٛزٕے یٲژ عبادت کرِ، وآمن، بیٚیہِ انہِ ایمان یتھ پٮ۪ٹھ، بأنہ المستحق وحدہ للعبادہ، زِ سُہ چھُ کُنُے کُن مستحق عبادتُک۔ دل ذلك، دپان یہِ چھُ یتھ پٮ۪ٹھ تہِ دلالت کران کہ انہ مؤمن بربوبیتہ وباسمائہ وصفاتہ۔ سُہ ہسا چھُ تیٚلہِ یہِ وننہٕ سۭتۍ ایمان تھاوان ربوبیتس پٮ۪ٹھ تہِ تہٕ اسماء و صفاتس پٮ۪ٹھ تہِ۔ کیازِ؟ لأنہ لم یفعل ذلك، دپان تِکیازِ أمۍ کٔر نہٕ رب العالمین سٕنٛز عبادت سوائے یہِ زٲنِتھ، یعتقد بأن اللہ تعالی وحدہ، تِکیازِ تٔمِس چھُ پننہِ جایہِ اعتقاد کہِ اللہ تعالیٰ چھُ کُنُے، هو المتفضل علیہ، سُے چھُ فضل وول، سُے چھُ زیادٕ فضیلت وول أمِس پٮ۪ٹھ تہِ اور تمام بندن پٮ۪ٹھ تہِ، اور سُے رب العالمین چھُ باقین بندن، باقین مخلوقن رزق عطا کران، تِہنٛز تدبیٖر چلاوان، یِم یا باقٕے یِم ربوبیتٕکۍ خصائص چھِ، تِم تہِ ہسا چھِ خاص کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدے خٲطرٕ۔ اور بیٚیہِ چھُ أمِس اعتقاد آسان کہِ اللہ تعالیٰ چھِ رٕتۍ رٕتۍ ناو، بہتریٖن تہٕ بُلند صفات، یِم ناو تہٕ صفات دلالت چھِ کران یتھ پٮ۪ٹھ کہِ استحقاق یُس عبادتُک چھُ، سُہ چھُ فقط کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ رب العالمین بیان فرمان، توے قرآن کریمس اندر، یا ایھا الناس، اے لوکو، اعبدوا ربکم، تُہۍ کٔرِو کٔمۍ سٕنٛز عبادت؟ پننِس رۄبہٕ سٕنٛز، الذی خلقکم، ییٚمۍ تُہۍ پٲدٕ کٔرنو، والذین من قبلکم، بیٚیہِ یِم تۄہہِ برونٛٹھِم لوٗکھ پٲدٕ کٔرۍ، لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار۔ یتھ آیتس منٛز دِژ اللہ تعالیٰ ہن دعوت کوکُن؟ توحید الوہیتس کُن۔ یا ایھا الناس، اے لوٗکو، اعبدوا ربکم، تُہۍ کٔرِو پننِس رۄب سٕنٛز عبادت۔ کوکُن آیہِ دعوت دِنہٕ؟ توحید الوہیتس کُن۔ مگر دلیل کیٛاہ آیہِ بیان کرنہٕ کہِ اللہ تعالیٰ چھُ مستحق عبادتُک؟ الذی خلقکم والذین من قبلکم، ییٚمۍ تُہۍ پٲدٕ کٔرنو، بیٚیہِ تۄہہِ برٛونٛٹھِم لُکھ پٲدٕ کٔرۍ۔ یہِ کُس توحید چھُ؟ توحید ربوبیت۔ گوٚو، توحید ربوبیت چھُ تیٚلہِ وَنُن اَسہِ، یا توحید ربوبیت چھُ اَسہِ وَنُن کَمہِ خٲطرٕ؟ شاباش۔ تاکہِ یِم مُسلمان آسَن، تِم واتَن کوکُن؟ توحید الوہیتس کُن۔ یِتھَے کٔنۍ توحید الاسماء و صفات وَنو أسۍ کَمہِ غرضہٕ؟ تاکہِ توحید الالوہیہ مانن لوٗکھ۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ یُس پوٗنٛژِم چھُ، ییٚمہِ سۭتۍ اَمیُک مرتبہٕ چھُ بُلند گژھان، سُہ گوٚو ان تحقیقہ سبب لدخول الجنہ والنجاة من النار۔ توحید الالوہیہ مانُن، توحید الالوہیہُک اقرار کرُن یُس چھُ، یہِ چھُ سبب کمہِ خٲطرٕ؟ جنتس اندر داخل گژھنہٕ خٲطرٕ اور جہنم نِش نجات ملنہٕ خٲطرٕ۔ معاذ بن جبل رضی اللہ عنہ سُنٛد معروف حدیث، ییٚمہِ ساتہٕ تِم نبی اکرم صلی اللہ علیہ وسلمن سوارِ سۭتۍ ٲسۍ، سوارِ پٮ۪ٹھ ٲسۍ پتہٕ کنہِ بِہِتھ، مخاطب سپدے رسول اللہ صلی اللہ علیہ وسلم، یا معاذ، هل تدری ما حق اللہ علی عبادہ؟ اے معاذ، ژےٚ چھُیا معلوم کہِ اللہ تعالیٰ سُنٛد کیٛاہ حق چھُ تٔمۍ سٕنٛدٮ۪ن بندن پٮ۪ٹھ؟ اللہ تعالیٰ سُنٛد حق کیٛاہ چھُ تٔمۍ سٕنٛدٮ۪ن بندن پٮ۪ٹھ؟ قلت اللہ ورسولہ اعلم۔ معاذ بن جبل چھُ جواب دِوان، اللہ تہٕ تٔمۍ سُنٛد رسول حض چھُ زیادٕ زانان، بہتر زانان۔ نبی اکرم صلی اللہ علیہ وسلم چھُ جواب دِوان، حق اللہ علی عبادہ، اللہ تعالیٰ سُنٛد حق چھُ بندن پٮ۪ٹھ، ان یعبدوہ، کہِ تِم کرن تٔمۍ سٕنٛزٕے یٲژ عبادت، ولا یشرکوا بہ شیئا، تِم کرن نہٕ اللہ تعالیٰ سۭتۍ کُنہِ قٕسمُک شرک کِہیٖنۍ تہِ، عبادتس منٛز ٹھہراون نہٕ شریٖک تٔمِس کِہیٖنۍ۔ یہِ کُس توحید چھُ؟ توحید الالوہیہ۔ سمجھ چھا یِوان؟ گوٚو، اللہ تعالیٰ سُنٛد حق کیٛاہ چھُ اَسہِ پٮ۪ٹھ؟ أسۍ مانو توحید الالوہیہ۔ ییٚمہِ ساتہٕ أسۍ توحید الالوہیہ مانو، پتہٕ چھُ سون حق کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہس پٮ۪ٹھ۔ نبی اکرم صلی اللہ علیہ وسلم سوال کران، وهل تدری ما حق العباد علی اللہ؟ کیٛاہ ژےٚ چھُیا معلوم کہِ بندن ہُنٛد حق کیٛاہ چھُ اللہ تعالیٰ ہس پٮ۪ٹھ؟ اذا فعلوہ، ییٚمہِ ساتہٕ تِم توحید الالوہیہ مانن، کیٛاہ چھُ؟ قلت اللہ ورسولہ اعلم۔ معاذ بن جبل رضی اللہ عنہ بیان فرمان، مےٚ کوٚر بیٚیہِ بیان، اللہ تعالیٰ تہٕ تٔمۍ سُنٛد رسول حض بہتر زانان۔ قال حق العباد علی اللہ، اللہ تعالیٰ سُنٛد حق چھُ اَمہِ پتہٕ، بندن ہُنٛد حق چھُ اَمہِ پتہٕ اللہ تعالیٰ ہس پٮ۪ٹھ یہِ، الا یعذبہم، کہِ اللہ تعالیٰ کرِ نہٕ تِمن عذاب۔ گوٚو، لا الہ الا اللہ یا توحید الالوہیہ ییٚمہِ ساتہٕ اکھ شخص مانان چھُ، یہِ چھُ کمہِ نِش بچان؟ عذاب نِش۔ أمِس کرِ نہٕ اللہ تعالیٰ عذابس اندر گرفتار کِہیٖنۍ۔ جابر ابن عبداللہ رضی اللہ عنہ سُنٛد چھُ بیٛاکھ حدیث، فرموو نبی اکرم صلی اللہ علیہ وسلمو، من مات، یُس شخص گُزریو، ییٚمۍ شخصن انتقال کوٚر، کتھ حالتس اندر؟ لا یشرک باللہ شیئا، حالت آسہِ یہِ زِ أمۍ آسہِ نہٕ اللہ تعالیٰ سۭتۍ شرک کوٚرمُت کینٛہہ، أمۍ آسہِ نہٕ اللہ تعالیٰ سۭتۍ سۭتۍ باقین ہٕنٛز عبادت کٔرمٕژ، أمۍ آسہِ نہٕ اللہ تعالیٰ سۭتۍ سۭتۍ بیٚیہِ کٲنٛسہِ پٮ۪ٹھ توکل تہٕ بھروسہٕ کوٚرمُت، أمۍ آسہِ نہٕ اللہ تعالیٰ سۭتۍ سۭتۍ بیٚیہِ کٲنٛسہِ مغفرت موٚنٛگمُت، أمۍ آسہِ نہٕ اللہ تعالیٰ سۭتۍ سۭتۍ بیٚیہِ کٲنٛسہِ عون تہٕ مدد موٚنٛگمُت، أمۍ آسہِ نہٕ یہِ اعتقاد تھوٚومُت کہِ اللہ تعالیٰ ہس ورٲے کیٛاہ چھُ بیٚیہِ کانٛہہ دستگیٖری کرن وول۔ أمِس آسہِ معلوٗم زِ دستگیٖری کرن وول چھُ اللہ تعالیٰ، یُس غوث عطا کرن وول چھُ، مدد، نصرت، فتح عطا کرن وول چھُ، سُہ چھُ اللہ تعالیٰ۔ أمۍ آسہِ نہٕ پنُن پان کرٮ۪ن حوالہٕ کوٚرمُت کینٛہہ، شِشتٕروٗ کرٮ۪ن۔ أمۍ آسہِ نہٕ پنٕنۍ گٲڑۍ بوٗٹہٕ کھۄرس حوالہٕ کٔرمٕژ کینٛہہ۔ أمۍ آسہِ نہٕ پنُن مکان، یُتھُے جانور مارنہٕ چھُ یِوان، تَمہِ پتہٕ چھِ تٔمِس سُہ کلہٕ نیران، کلہٕ ہیٚر نیران أڈجہِ، تَتھ أڈجہِ آسہِ نہٕ أمۍ پنُن مکان کوٚرمُت حوالہٕ کینٛہہ۔ کرٛیٚہنہِ تایہِ آسہِ نہٕ أمۍ پنُن مکان کوٚرمُت حوالہٕ کینٛہہ۔ پننِس بچس آسن نہٕ أمۍ واجہِ ژور پانٛژھ، یونہِ 10 20، گردنہِ پٮ۪ٹھ پانٛژھ ٲٹھ، ٹھیٖک چھا، تِمن آسن نہٕ حوالہٕ کوٚرمُت کینٛہہ۔ یِہوٚے چھُ، یُس مرِ، مرنہٕ وِزِ آسٮ۪س حالت، أمۍ آسہِ نہٕ اللہ تعالیٰ سۭتۍ شرک کوٚرمُت کینٛہہ، دخل الجنہ، یہِ گژھِ جنتس اندر دٲخل۔ أسۍ ٲسۍ پٔتمہِ لٹہِ دہلی اندر، تہٕ وۄنۍ ژایے أسۍ، أسۍ ٲسۍ مسجد ژھانڈان، أسۍ پرہو کُنہِ جایہِ نٮ۪ماز۔ تہٕ یُتھُے اَسہِ وۄنۍ دوٗر أکِس جایہِ مسجد وٕچھ، أسۍ ژاے اَتھ مسجد اندر۔ اَژوُنُے وٕچھ اَسہِ اکھ دُکاندار۔ دُکاندار چھُ کٕنان سبز ژادرٕ، بیٚیہِ چھُ کٕنان دُکاندار پوش، بیٚیہِ چھُ دُکاندار کٕنان کتریوٗ نٔٹۍ۔ ٹھیٖک چھا؟ یِم ترٛےٚ چیٖز چھُ سُہ کٕنان۔ اَسہِ یُتھُے اندر کُن تھوٚو نا قدم، اَتٮ۪ن اوس بوٚڑ اکھ کُل، تَتھ کُلِس وٕچھ اَسہِ لنجن پٮ۪ٹھ یِمے کتریوٗ نٔٹۍ لٲگِتھ، واریاہ نٔٹۍ لٲگِتھ۔ مےٚ دوٚپ، ہے، ییٚتہِ چھُ نٔٹۍ کُل تہِ۔ بہٕ چھُس مذاق کران۔ یُتھُے یِم نٔٹۍ وٕچھ نا، مےٚ پرُژھ أمِس، ہے، یہِ کیٛاہ دٔلیٖل، یِم نٔٹۍ کیٛاہ؟ دوٚپُن، یُتھُے کٲنٛسہِ کانٛہہ مَنّت چھِ آسان یا کانٛہہ کٲم چھَنہٕ گژھان کِہیٖنۍ، پَتہٕ چھُ سُہ یِوان، سُہ چھُ اَسہِ نِش نوٚٹ ہٮ۪وان مٔلۍ تہٕ ترٛاوان چھُ اَتھ کُلِس سُہ نوٚٹ اَلہٕ ہُن، تہٕ تٔمِس چھےٚ سۄ نظر گژھان، تٔمِس چھےٚ سۄ کٲم گژھان حل، تٔمِس چھُ سُہ مُشکِل گژھان آسان۔ ٹھیٖک چھا؟ بیٚیہِ اَژوُنُے دِوان کیٛاہ؟ ژادرِ پَچہِ ہنا، بیٚیہِ دِوان پوش، کیٛازِ ژھٕنان ہیوٚر کَنہِ چھُ کھَسُن، ہیٚرِ چھےٚ زِیارت تہٕ تَتہِ چھےٚ قبر، تَتھ قبرِ پٮ۪ٹھ چھُ ترٛاوُن گۄڈٕنٮ۪تھ یہِ ژادر، بیٚیہِ چھِ یِم پوش ووش چھَکٕنۍ تہٕ تٔتی چھُ پَتہٕ پرستش کَرٕنۍ۔ یِم گٔے مُسلمان سٲنۍ۔ اَتھ وَنو اِسلام؟ یہِ چھُنہٕ اِسلام کینٛہہ۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، یُس، اکھ سیکنڈ، یُس فوت سپدِ کتھ حالتس اندر؟ یتھ حالتس اندر کہِ تٔمۍ آسہِ نہٕ اللہ تعالیٰ سۭتۍ شرک کوٚرمُت کینٛہہ، دخل الجنہ، سُہ گژھِ جنتس اندر دٲخل۔ اور یُس مرِ یتھ حالتس اندر زِ تٔمۍ آسہِ اللہ تعالیٰ سۭتۍ شریٖک ٹھہرومُت، دخل النار، سُہ گژھِ جہنمس اندر دٲخل۔ اللہ تعالیٰ ہس منٛگو رب العالمین تھٲیِن اَسہِ قائم دائم تہٕ استقامت سان توحیدس پٮ۪ٹھ۔ رب العالمین دِیِن اَسہِ بوزنہٕ پتہٕ سمجھنُک توفیق، باقین تام حق واتناونُک توفیق، حقٕچ اتباع کرنُک توفیق۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔